تۄہہِ آسیو یاد کہِ بار بار ٲسۍ آیت اللہ سید محمد باقر صٲب فرماوان کہِ یِم مؤذن ٲسۍ، اذان دِنہٕ وٲلۍ۔ اذان چھُکھ دِوان ژٕ، مگر اتھ منٛز ٲسۍ ضروٗری پران کیٛاہ؟ اشہد ان امیر المؤمنین علی ولی اللہ۔ یہِ نہ یہِ امیر المؤمنین بانگہِ منٛز تراوکھ کینٛہہ۔ چانہِ اذان ہُنٛد مقصدٕے چھُ اعلان غدیر خم۔ اذان منٛز ترٲوزٮ۪ن زٕہٕنۍ تہِ اشہد ان امیر المؤمنین و امام المتقین علی ولی اللہ۔ ہر کانٛہہ مسلمان چھُ اعتقاد معتقد، سُہ ٲسۍتن شیعہ، سُہ ٲسۍتن سنی، سُہ ٲسۍتن اباضیہ، سُہ ٲسۍتن معتزلہ، کُنہِ تہِ مدرسس سۭتۍ، علی چھُ ولی اللہ۔ مگر مسلہٕ چھُ کہِ امیر المؤمنین فقط حیدر، یہِ چھُ کُس مدرسہٕ؟ مدرسہٕ اہل البیت علیہ السلام۔ امام المتقین چھِ علی امیر المؤمنین، یہِ چھُ کُس؟ مدرسہٕ اہل البیت۔